دپان بر تس ابتہی نگار مار بپان بر تل یا نبی۔ علیک یا حبیب۔ چھم لول چھک مےٚ سیٖنس درٛامُت، مےٚ دِل مدیٖنہ کر وات تتھ شہر مار بپان بر تل یا نبی۔ سلام علیک، علیک یا حبیب۔ آشا یہِ میون قسمت منظور کرم بخت گارے منوت وان مار بپان بر تل یا نبی۔ سلام علیک یا رسول، علیک یا حبیب۔ چھم تاج دار عالی چھُس حال سون خنی زوند بدل قرار مار بپان بر تل یا نبی۔ یا رسول سلام علیک، یا حبیب سلام علیک، سلام علیک، صلوات۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ برستر پان مارے سون یکنا، مدینہ کی تاجدار سون یکنا۔ صلی اللہ علیک یا وسلم علیک یا۔ سیدِ سعادت چھُ فرموت عشیق چونُے، دۄدٕ شانے امارے سون یکنا۔ صلی اللہ علیک یا اللہ وسلم۔ گۄلابن مال کرہے کال شربے، سلاما اکھ گزارے سون یکنا۔ اللہ یا رسول اللہ وسلم۔ نِوُکھ سالس پنٕنۍ پروردگار، وُچھِتھ کم کم نظارے سون یکنا۔ اللہ صلی علیک یا اللہ وسلم۔ دوٚپُس تاجدارا زرن کتی، چون دوٗرن چٲنۍ آشے۔ کران چھی زار پارے سون یہِ کنا۔ اللہ صل علیک یا رسول۔ چھیا فرصت یِنس بخشش کٔرِو اتھ، یہِ نا سٲیِل دُبارے سون یہِ کنا۔ اللہ صل یا رسول اللہ۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگار سون پرُن کر قبول۔ پروردگار اے وتا بدر چی اجابت۔ اے کریم خدایا سون بوزُن پروردگارا کر قبول۔ سون پرُن کر قبول۔ پروردگارا بوزنہٕ وننہٕ کھۄتہٕ عمل کرنُک توفیق۔ بناو عامل مسلمان، بناو کامل مسلمان۔ پروردگار العالمین خدایا رٲضۍ تھاوُن حضرت رسول مقبول صلی اللہ علیہ وسلم۔ پروردگار العالمین خدایا کر پنُن محبت عطا۔ پروردگارا پنُن بناو فرمان بردار، نبی سُنٛد اطاعت گزار، اولیاء ہُنٛد محبان۔ پروردگارا مٲلِس ماجہِ ہُنٛد اطاعت گزار۔ پروردگارا عٲلمن دی عزت کرنُک توفیق، زِٹھٮ۪ن دی عزت کرنُک توفیق، کٲنٛسن پٮ۪ٹھ شفقت کرنُک توفیق۔ ربا سٲنۍ حاجت روا، کریما سٲنۍ مطالب روا، اے کریما سٲنۍ مقاصد روا۔ دین و دنیا کر آباد، دین و دنیا کر آباد، دین و دنیا کر آباد۔ یہِ جماعت کرُن آباد۔ ربا یِم طالب علم کامیاب، یِم دنیاوی طالب علم تِم کامیاب، یِمو امتحان دیُتمُت تِم کامیاب، یِمن دِنَے تِم کامیاب۔ یَس یہِ مقصدس تہِ روا، یَس یہِ حاجتس روا، کریم خدا یَس یہِ حاجتس روا۔ پروردگار یتھ مرکزس کر دن دُگنی رات چُگنی ترقی عطا۔ ربا امیُک ذمہ دار سلامت، امیُک کارکُن سلامت، پروردگار امیُک معاونت کرن وٲلۍ سلامت، امیُک اساتذہ تھاوُن سلامت، پروردگار امیُک طالب علم سلامت، پروردگار طالب علمن والدین سلامت، پروردگار اساتذہ تھاوُن سٲنۍ سلامت، کریما تِمن کر عمر دراز عطا، پروردگار عمر خضر کرُکھ عطا، ربا تھاوُن بے صحت و سلامت، کریما کرُکھ پنٕنۍ حفاظت، کریما یِمن طالب علمن سان، ربا یتھ جماعتن سان، کریما یِم دوٗر و نزدیٖک بڑٲے تِمن سان، اے کریما یتھ محلس سان، سانٮ۪ن عزیز و یار دوستن سان، پروردگارا بے اولادن صالح اولاد، بے اولادن نیک اولاد، یِم بیٚنہِ ماجہِ دٔرِتھ سوزُکھ رُت خریدار، کورِ مالٮ۪ن سورُے سامان، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، بے کارن رُت کار، بے چارن رُت چار، پتھر پیمٕتٮ۪ن یٲری، یتھ جماعتس یٲری۔ پروردگار العالمین خدایا کر سانٮ۪ن ارواحن مغفرت، حاضرین امواتن مغفرت، یِم مالکن امواتن مغفرت۔ پروردگار العالمین خدا عرفان احمد خاکی صٲب، پروردگار بیشی شریفہ بانو، زوجہ فیروز احمد بیگ صٲب، پروردگار یِمن دۄنوٕنی کر مغفرت۔ پروردگار یِمو چھُ نذران سوٗزمُت، دیُن کرُکھ قبول۔ پروردگار دیُن کرُکھ قبول۔ یِم موٗجوٗبن تہِ ژٕ کرُکھ عرضین دستخط۔ پروردگار یِمن دۄنوٕنی کر مغفرت۔ کریم خدایا ٲسِن یِمے ایام وسیل، ٲسِن یِمے متبرک دۄہ وسیل۔ پروردگار وسیلن جناب محمد رسول اللہ۔ ربا کر سانٮ۪ن ارواحن مغفرت، خلوتان محمدس مغفرت۔ ربا ییٚلہِ اسہِ تہِ نِکھ تیٚلہِ نِزِ با ایمان، پتہٕ لاکن وَنہِ خلت ایمان۔ ربا أسۍ نبی آخر الزمان، ربا أسۍ شاہ ہمدان۔ وقتِ پیری کر زِ دستگیری، وقتِ نزاکتی دیدارِ مصطفیٰ عطا۔ اے کلمہ معظم سٲری نِوان نِوان، دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔